السلام علیکم دوستو پروگرام کرشی درشنک خاص شمار ہے چھس بہ تہندس خدمت مز حاضر یت زن ہیلو کسان ون آج برسوار تہ پتہ برسوار دہ پروگرام لائیو آسان اس زن براہ راست دور درشن کیندر سری نگر کے سٹوڈیو پہ تہندس ٹی وی یس تان واتان تو یہ یہ خصوصیت کہ تھی چھو ہیکان بذر ٹیلی فون یت پروگرامس مز شرکت کرت تو پن سوال اس تین وات یت پروگرامس مز واحن چیزن پہ آج کت کریں بڑ دلچسپ چیزن پہ کت کریں تو ابتدا مجھ یس بہ تہ گوش گزار کرن کہ تہ آس وچمت پتم اتوار اٹھ بجے شامس آس تہ وچمت سون زرعی کویت یت ناو اس کر گنگل سی کر کراو ان شاء اللہ یم زن ان واجن اتوار پریت اتوار وچو تھی اٹھ بجے تو پن تاثرات واتن ضرور اچھان تاز یہ بڑ زانکاری پروگرام اس بڑ دلچسپ انداز مز اچھ کوشش کرم دوردرشن کیندر سری نگرن کوشش کرم تہ تان واتن تو تہد فیڈ بیک گھس ضرور ملن کہ تہ کوتا پسند یا تھی مو ات مز کی چینج یسان کن قسم سجشن یسان مشور یسان برابر واتن سہ اس تان شکریہ یہ اسم زانکاری ات زرعی کوئزس متعلق تہ پتہ ساروی کھت بڑ انڈسٹری سانی کشیر بار بار ونان سو میو صنعت لچھ واد لک ات ست وابست سہن کہین گر اس ات سی چاہے براہ راست یا بل واسطہ وابست اس لیے یہ گھس پھولن پھلن دہ کت دہ ات گھس وسجار ملن تو تیلی گھس سن ترقی یقینی اس زن اس گامن مز خاص کر اس زن دیہی اقتصادیات سہ بنہ تیلی مضبوط یل سن یہ میو صنعت پھبہ پھول مضبوط بن تو یل تھی تاریخ دلچسپی نیو یم زن ات ست کنسرنڈ مختلف محکم تم تین واریہ دلچسپی آج اس یم پروگرام موضوع تہ یہ کہ اس زن یہ میو صنعت یہ کت کن ہیکو زیادہ کھت زیادہ فائدہ مند بنائت فیوچرس مز آئندس مز تو ات موضوع پہ کت کر خطر تو تہندین سوالن جواب دن خطر اس آج بڑ محترم ز گیسٹ مدعو کرمت پنس یت پروگرامس مز مے کھوور کن تشریف تھت اعجاز احمد بٹ صب یم زن ڈائریکٹر ہاٹی کلچر کشمیر ڈویژن تو تم کھوور کن تشریف تھت ڈاکٹر محمد سلیم میر صب یم زن ڈائریکٹر ریسرچ سکاسٹ کشمیر شالیمار تہ دونوں صاحبن چھس بہ خوش آمدید کران استقبال کران ازکس یت لائیو پروگرامس مز تو ناظرین کر یہ گزارش کہ اگر تم کان سوال آس تم واتن اس تین ہاٹی کلچرس متعلق تو سن ٹیلی فون نمبر 0124 2181 8 13 تو دویم 2181 8 13 یم دونوے ٹیلی فون نمبر تہند سکرینز بن کن سکرال گسان شکریہ اعجاز صاحب پروگرام ابتداس مز یس بہ تہ سٹھا سٹھا مبارک کرن دوردرشن کیندر سری نگر طرف اس زن تہ کیرلہ مز حال حال ایوارڈ میول تہ آئی عزت افزائی کرنے تتہ تتہ اس زن ویلیو ایڈیشن فار انکم جنریشن اک سہ ایگزبشن لگت اس اک ورک شاپ لگت اس تتھ مز میول تہ ہاٹی کلچر ڈپارٹمنٹس میول تتھ مز ایوارڈ تو یہ سٹھا اعزاز کت سانی خطر تہ پور کشمیر خطر کشمیر مز یم زن اس فروٹ گروورس یم زن اس باغ ول تہند خطر اعزاز کت بی اک لٹ دوردرشن کیندر سری نگر تہ طرف تہ سٹھا سٹھا مبارک شکریہ بہت کر پنہ طرف السلام علیکم ناظرین تنہیں زن فارمر پن گروور بھائی تم تر پنہ طرف تو یہ مبارک سانہ فارمر کمیونٹی کہ یم زن یہ پروڈیوس کر زن ورلڈ فیمس پروڈکٹ کشمیر تو یہ تھی مبارک حس یہ سنس ٹوٹس مبارک تھوڑا سا دیتو چونکہ زن ونکس ناظرین سن اشتیاق گومت یہ کم قسم ایگزبشن ات مز کیا میول تو ات متعلق دیتو تھوڑا سا فلم چلان تو یہ بیسکلی اک ایگزبشن اک کم ایگزبشن کم اویرنیس ورک شاپ ات ناو ویگا ایکسپو 2020 یہ ویلیو ایڈیشن فار انکم جنریشن ان ہارٹی کلچر اینڈ ایگریکلچر پروڈکٹس تو یہ اک انٹرنیشنل ورک شاپ اک تو یہ سات جنوری 4 جنوری پہ 7 جنوری تائتن تو ات مز یہ آرگنائز کورمت یہ ایگریکلچر ڈیولپمنٹ اینڈ فارمرس ویلفیئر ڈپارٹمنٹ آف گورمنٹ آف کیرلہ کورمت تو ات کور اناگریشن یم زن تتک آنریبل گورنر صاحب عارف محمد خان صاحب تمو کور ات اناگریشن ات کور وزٹن یم زن تتکین وجے صاحب چیف منسٹر
یم زن سنیل کمار صاحب ایگریکلچر منسٹر بیس ات پرشوتم رفالا آنریبل یم زن منسٹر گورنمنٹ آف انڈیا ایگریکلچر منسٹر تمو کور ات اناگریشن تمو کور ات افتتاح تمو کور ات وزٹ تو تقریباً پانچ لچھ یم زن ات وزٹرس تک مز سٹوڈنٹ تک مز سکالرس تک مز جنرل پبلک تمو زن یمن سٹالن ہند وزٹ تور ات مز آئی ڈفرنٹ سیمینار کرنے پریزنٹیشن آئی دن تو تقریباً آس میکسیمم ہندوستان چی سٹیٹ تو بیس یونین ٹیریٹریز بیس کی نیبرم بالکل یہ فروٹ یا ویجٹیبل وپداؤن تم سٹال ات آمت تو بیس یہ زن لیٹسٹ مشینری ٹیکنالوجی تمیک ڈسپلے اس تو بیس تمیک میٹیریل ایویلیبل ات اس ڈسپلے تمت پن زن اس ڈاکومینٹریز ڈفرنٹ سٹیٹن ہند ڈفرنٹ یونین ٹیریٹریزن ہند تم ڈاکومینٹری تلے تو مستفید سپدے یم زن اتچ کیرلا ریاست شاید اس نا باسان واحن پتہ یہ سنس فروٹس مجھے یہ ڈرائی فروٹ یہ ڈون کیا یا یہ سیفران کیا گو یہ ژونٹ کیا گو مے باسان شاید تمو لائف مز گڈچ چیز وقت مز آو اس سیکنڈ پوزیشن شکر اللہ تعالیٰ سن شارٹ نوٹس مز پی اس ارینجمنٹ کر ملو ایوارڈ تقریباً ورائٹیز ایپل چاہے سہ امبر سون یا سون ڈیلیشس یا مہاراجی یا امریکن یا گالا مست یا ایزیٹیک جیرو مائن یم تو یہ نیران مطلب ونکس لگ بھگ زن امپورٹڈ اس کرمت اٹلی ہالینڈ پہ تم سارے ونکس ونکس تقریباً یم کر اس ڈسپلے تک ایون یم زن ڈرائی فروٹس مجھے والنٹ کرنل یا والنٹ شل یا والنٹ پیٹھم حصہ سہ کور اتن آلمنڈ تمام یم زن تم کر اتھے کن اس نیران حس پیکا نٹ یا ہیزل نٹ بالکل سہ تور اس ڈسپلے تو ات سم زن اس پروسیسنگ چیز چاہے سہ ایپل کنسنٹریٹ بناوان ایپل جیم جوس بناوان یا یہ زیتون پروسیس کران اوڑی مزہ سرسی ہندوستان مارکیٹ بالکل بالکل مقصد تی بالکل کہ جہت میلے ایڈورٹائز گھر لکن مز تو ات میلے مارکیٹ فیسلٹی زیادہ کھت زیادہ میر صاحب آپ کا بھی ہم سواگت کرتے ہیں پروگرام میں آپ بتائیے جو میوے کی صنعت ہے یہاں زرعی یونیورسٹی کا کیا رول رہتا ہے کہ آئندہ کے لیے آپ کیا کیا پروجیکٹس بنا رہے ہیں تاکہ اس کو تھوڑا سا نیا جہت دیا جائے دیکھیے اگر ہم شروع سے اگر دیکھتے لائیں تو ہمارا 12,000 کنال سے بڑھ کے اس وقت 1,67,000 کنال پہ ہمارا فروٹ پہنچا ہوا ہے اور یہ ہم بول سکتے ہیں کہ بھائی سارے لوگ سمجھتے ہیں کہ میوے کی صنعت میں جو ہے واقعی میں جو ہے نفع ہے باقی میں کھیتی کے ان سے تو اس کے ساتھ ساتھ جو ابھی بہت پچھلے چند سالوں سے چلا ہوا ہے ہمارا اس وقت جو ہے سارا کنسنٹریشن ہے کہ ہم ہائی ڈینسٹی کو جو ہے کس طرح سے آگے چلائیں اور اب ہائی ڈینسٹی صرف پودے سے نہیں ہوتا ہے اس کے ساتھ جو لوازمات جڑے ہوئے ہیں وہ بھی اہم ہے وہ بھی بڑے ہاں بالکل ایک بچے کو جو ہے آپ صرف جو ہے خوراک کھلا کے نہیں چلا سکتے اس کو بیماریوں سے بھی بچانا ہے اس کی صحیح تربیت بھی کرنی ہے تو اس سے تبھی جو ہے پھر صحیح معنوں میں ہم کو منفعت بخش ہو سکتا ہے تو اس پہ بات کریں گے انشاءاللہ تفصیل آگے گوڈ چیس کال رکھ نذیر احمد صاحب نور باغ پہ جنہوں کا کال رکھا گوڈ چیس ہیلو السلام علیکم ہیلو السلام علیکم جناب وعلیکم السلام نور باغ بخشی پورہ پہ تہد خوش آمدید پروگرام مز نذیر صاحب فرمائیے تو کیا ہے ٹونٹ کل کی ومت آنگن مز بی دان کل ٹنگ کل کی اچھا بالکل تمن زبردست کھائے وتھان البتہ کیا تمہیں تراوان یمن دوا ووا سوری کی گھنٹہ دان تھر پہ ہرد زبردست کیم وتھان زبردست نبر آسان وزل نبر آسان وزل انسان دپان ون کھانا البتہ یہ وزل نار ہو اندر کھولان اندر کھولان یہ اصل کیوم
نظیر صاحب شکریہ شکریہ سوال کرنے خاطر ڈاکٹر سلیم صاحب بوجھتا جواب انہیں ڈاکٹر سلیم صاحب دیکھیے یہ انار بٹر فلائی کا مسئلہ ہے جو انار کے اندر ہے تو اس کے لیے جس وقت پھول لگنے لگتے ہیں اس وقت سے جو ہے 20-20 دن پہ ان کو دوائی کا چھڑکاؤ کرنا پڑے گا کس قسم کی دوائی ہونی چاہیے وہ جو ہے اینٹمالجی زیادہ بہتر بول سکتا ہے لیکن وہ ایسی دوائی ہوگی جو کیڑے کو مارے گا اور یہ اگر ہم ان کو پتا ہوگا کہ یہاں پر پھول بہت دیر تک لگتے رہتے ہیں انار میں تو وہ لمبا پیریڈ ہوتا ہے اس میں دوائی چھڑکنی پڑے گی انسیکٹیسائڈ لگانی پڑے گی اور یہ کنٹرول ہو جائے گا یہ کنٹرول ہو جائے گا شکریہ اس میں راتن صاحب ہمارا شیڈول بھی آتا ہے تو یہ شیڈول بھی لے سکتے ہیں اپنے باڈی کلچر دفتر یہ من میلے تا تھن اپ اس پورا کے رہن میں کا فریات اس میں کچھ دوا شکر ٹھیک ٹھیک پورے ڈیٹیل چاٹ پر کمی میں وہ خاطر کچھ دوا جی ہارٹیکل ڈیولپمنٹ افسر تم تی دین میں رہن میں وہ جو ہے ہمارے کے وی کے سے بھی مل سکتا ہے ڈائریکٹڈ اپ ایکسٹینشن بھی مل سکتا ہے ہر ایک بیماری کے لیے ہر ایک کیڑے کے لیے جو ہے یہ شیڈول ڈپارٹمنٹ اور یونیورسٹی دونوں ملا کر بناتے ہیں دوا پاشی کریں گے تو یہ جب بناتے بھی ہیں ہم کوئی شیڈول یا یہ یونیورسٹی کے ساتھ ہم مل بیٹھتے ہیں بالکل پورے ایکسپورٹ صاحب بیٹھتے ہیں جو ہمارے چیف ہارٹیکلچر افسر ہیں جو یونیورسٹی کے ایکسپورٹ ہیں سب بیٹھ کے ڈسکشن ہوتا ہے اس پہ بات ہوگی انشاءاللہ سلیم احمد صاحب جیسے کالر آ کر یہ سوال رٹا ویسے ہیلو السلام علیکم سلیم صاحب السلام علیکم وعلیکم السلام فرمائی تو کیا چھو زمان سر میری ریکویسٹ اعجاز صاحب سر یہ زن تھی منیمم چھو نا تم ترے کنال ایچ ڈی خاطر اچھا یا گوس کم گسن اخ کنال گوس یہ گسن کیا کہ زمین اس گئی کم اچھا اگر کنچ اکی کنال اس کتھ اس بنائے ایچ ڈی شکریہ شکریہ سٹھا جان سوال پرسوتا ہے تو اس تھاو تو سوال ڈائریکٹر صاحب اس بونٹ کین تے ڈائریکٹر صاحب ات مز ڈیمانڈ یہ واریہ سائڈو پہ واریہ گروور پہ کرو سا کم شوپین پہ چونکہ اس سکیم ہائی ڈینسٹی یہ زاس سدہ پہ نو سکیم وی لانچ گم اخت ترنمتھ ہیکٹر کر اس ویس تین ہیکٹر تو ان شاء اللہ اس کرو کوشش ان والس ٹائمس مز کہ یہ کرو لیول منیمم یہ کرو لو لیول یہ زن لکٹ گروور بی وچھو اس مزید تھے اس کہ اس فری کی پلانٹ دیون مے بی تس مز ہیکو اس ایم اکوموڈیٹ کریت یا ایریا ریجنویشن چ تس مز ہیکو کی اکوموڈیٹ تو گبران سن کا اگر ایمن تے دلچسپی چ اس تو قدرت ایم گسن گسن انکریج پندن نزدیکی چ ہارٹیکلچر افسرن مز کرین ہم رہت ایمن مل رہن بھائی چونکہ وچ چھ تے وقت سو یوان اس اس وچ پت ملا تی زن شین پہ یا باقی چیز تمو کور زن رجحان لوکن ہند کہ وں پائز اس پالن یہ یا سا چینج کرن یہ ٹریڈیشنل یوز اس اس منظور ہے نے سے نئی کی چلنا پڑے ہمیں منظور احمد صاحب گاندربل سے چونکہ اس میں ہمیں زیادہ کالز کو ایڈجسٹ کرنا پڑتا ہے سنیں ان کا سوال کیا ہوگا منظور صاحب السلام علیکم السلام علیکم ہیلو السلام علیکم وعلیکم السلام وعلیکم السلام تو چھو ڈاکٹر صاحب ٹھیک الحمدللہ الحمدللہ شکر اللہ جناب اچھا تو عرض اس یونیورسٹی شالمور بس ان وچ اٹلین کولج اچھا تمن ڈاکٹر صاحب تم چھ زرد آمت تمن پان سلیم صاحب نش تھو یہ سوال بالکل ڈاکٹر سلیم صاحب ہمیں ایک یہ فیڈ بیک مل رہا ہے کہ کسان جو ہے پودے جب یہاں سے اٹھا کر لے جاتا ہے اس وقت گڈھے کھولتا ہے اسی وقت اس میں ڈال دیتا ہے بہت بار ری پلانٹنگ پرابلمس ہوتے ہیں سب سے بہتر طریقہ یہ ہے کہ آپ پہلے گڈھے کو کھود کے 10-15 دن اس کو بارش اور دھوپ میں رکھیے تاکہ اس کے اندر جو انفیکشن ہے وہ ہٹے تو تب جو ہے آپ کو اس طرح کی پریشانی نہیں آئے گی اور جو ہے اگر آپ کو کبھی اس طرح کا مسئلہ آتا ہے اسی وقت جو ہے ڈائریکٹر ایکسٹینشن کو فون کیجئے یا پیتھولوجی کو کنٹیکٹ کیجئے تو اسی وقت بر وقت ان کو جو ہے مدد پہنچا جائے گا اور مشورہ بھی دے گا کیا کرنا ہے اگر وہ گزارش کی ان ساتھ اس کو لاگن چھ ادر میز گسن اتراو اتس خوشک میز تراو رب گسن بیسٹ گیو اگر کہ کمپوسٹ تر علاوہ اسی کہ بالکل سو گیو زیادہ ارگینک کمپوسٹ تر علاوہ یا گھر پا اسی سائیڈ میں سے تر علاوہ اسی چھ تراو تو بے چھ کرے کو مس دور اسی خوشک موسم اس تمی سات لاگو بہر سمز لاگو نہ اس کیا کول فاروق احمد صاحب چھ اس کھاگ پٹ کھاگ بڑگام پٹ تس ان کا سوال السلام علیکم وعلیکم السلام سر جی کھاگ ترام کھے پورا پٹ فاروق احمد تو ہند خوش آمدید پروگرامس مس فاروق صاحب فرمائی تو کیا چھ یسن زام اچھا سی یور ٹنگ بوٹ ژونٹ کل اور ار کل گڑ تلے پھٹان شیشن پیوان زیادہ
گۄڈٕ تل کیاہ چھُ گژھان پھٹان یُس نومبرس منٛز شیٖن پیٚو کِنہٕ پرٛٮ۪تھ وِزِ چھُ گژھان شُکریہ سوال کرنہٕ خٲطرٕ تہٕ بوٗزتو جواب بیسِکلی یہِ چھُ رین فیڈ ایریاہس منٛز یِم زن بٲرشہِ پٮ۪ٹھ یِم زن بٲرشہِ علاقہٕ آسان یِم رین فیڈ ایریا چھِ آسان تِمن منٛز چھِ کُل اکثر کمزور آسان بالکل اَتہِ گژھِ کوٗشِش روزٕنۍ کہِ أسۍ تھاوو اَتھ کُلِس کانٛہہ سَپوٹ سۭتۍ کانٛہہ ڈَکھ تھاوو سۭتۍ یا کانٛہہ تھم کَرو کھڑا یا بیمبو تھم چھِ آز یِوان باقٕے چیٖز یِوان تِم تھاوو أسۍ یا کِکر سَپوٹس أسۍ سۭتۍ تہٕ مے بی کُنہِ کُلِس اگر کینکر آسہِ لوٚگمُت یا روٹ راٹ آسہِ گوٚمُت سُہ چھُ ہٮ۪کان کمزور گٔژھِتھ سُہ ہیٚکہِ پھٕٹِتھ اَدروایز چھُ نارمل کُل پھٕٹہِ نہٕ لگ بگ کینٛہہ ہاں البتہ ییٚمہِ ساتہٕ شیٖن زیادٕ پیٚیہِ تَمہِ سۭتۍ گژھِ کوٗشِش کَرٕنۍ دٕننَس سۭتۍ سۭتۍ تہٕ زیادٕ گژھِ نہٕ شیٖن دیُن جمع گژھنہٕ کیٚنٛہہ تہٕ کُل گژھِ بَچاوُن شوکت علی صاحب بارہمولہ السلام علیکُم وعلیکُم السلام شوکت صٲب تُہُنٛد چھُ خۄش آمدید پروگرامس منٛز فرمٲیِو کیاہ اچھا نٔے کُلۍ چھا لاگٕنۍ شُکریہ بوٗزتو ڈاکٹر سلیٖم صٲب وَنن تۄہہِ جواب تۄہہِ کیاہ چھُ نیا باغ لگانا ہے ان کو تھوڑا مشورہ آپ دے جی نئے باغ کے لیے دیکھیے آپ کو جتنے فاصلے پہ اگر آپ ہائی ڈینسٹی لگا رہے ہیں ایک ایک میٹر پہ اور پھر تین تین میٹر لائن کا فاصلہ رکھ کے آپ گڈھے ابھی کھود کے تیار رکھیں جی اس سے آپ کو وقت ملے گا انفیکشن بھی ہٹے گا اور اس کے اندر جو مٹی پھر باہر نکالتے ہیں اس کے ساتھ کھاد ملائے جیسے اعجاز صاحب فرما رہے تھے اور اس کا لائن الائنمنٹ کرا لیجئے کسی ہارٹیکلچر ڈیولپمنٹ آفیسر سے یا جو ہمارے کے وی کے ایس ایم ایس ہیں ان کی مدد لے کے لے آؤٹ کرائیے اس میں جتنا کھاد ملانا ہے وہ سب تیار رکھیے اور بنیاد تو یہی ہوتی ہے بنیاد یہی ہوتی ہے اور اس کے علاوہ اگر آپ نے جو ہے ہائی ڈینسٹی میں لگا رہے ہیں تو اس کو جو سٹیکنگ سسٹم ہے اس کو لگا کر رکھے تو بابر صاحب بالکل جواب دوں بہت یمن کی ہائی ڈینسٹی بالکل یم کرین اپروچ سانے چیف ہارٹیکلچر افسر بالکل سمپل سادہ درخواست اکھ دین سادہ کاغذس پیٹھ اسہِ چھُ ٹارگیٹ آسان پرٛٮ۪تھ کُنہِ ڈِسٹرکَس پَنُن پَنُن اگر اَسہِ وِدِن ٹارگیٹ آسہِ اِنشاء اللہ أسۍ کَرو یِم تہِ ایٚکامڈیٹ تہٕ بیٚیہِ چھُنہٕ تَمبلُن کینٛہہ بیٚیہِ کَرٕ بہٕ گُزٲرِش کہِ فیزٕڈ مینرَس منٛز چھِ اَسہِ کوٗشِش کہِ یِنہٕ والٮ۪ن ؤرۍیَن منٛز 1,00,000 ہیٚکٹیر چھِ أسۍ ہایڈرٛیٹ کَرُن جو ابھی بڈگام سے سوال آ رہا تھا کہ دیکھیے ہمارا عام جو سسٹم ہے اس میں شاخ تراشی صحیح نہیں ہوتی تو اس کی وجہ سے جب برف گرتا ہے بالکل تو شاخوں کا اینگل صحیح نہیں ہوگا تو پھر نقصان ہو جاتا ہے شاخ تراشی پر ہم ٹریننگ کر رہے ہیں ڈپارٹمنٹ بھی ٹریننگ کر رہا ہے ان کو اپنے کے وی کیز اور اپنے چیف ہارٹیکلچر افسروں میں دفتروں میں جانا چاہے اور ان کو مطلب ڈیٹ پتہ چلے گا جو لیٹسٹ پروننگ ٹیکنالوجی ہے وہ سکھائی جائے گا بابر صاحب پلوامی پیٹھ گڈ رٹو اسی ہنس کال ہز ہیلو ہیلو السلام علیکم وعلیکم السلام جناب أسۍ حظ چھِ پُلوامہِ پٮ۪ٹھ حظ بابر صٲب فرمٲیتو جِناب کیٛاہ چھُ تۄہہِ پرٛژھُن حظ سَر ہارٹیکلچر یُس ڈایریکٹر صٲب چھُ أمِس چھِ اَسہِ کوسچن جِناب فرمٲیِو سَر یُس یہِ ہاے ڈینسٹی پروگرام چھُنہٕ حظ گورمینٹ کہِ طرفہٕ ایٚکچُؤلی سَر پرابلِم چھِ گژھان یہِ کہِ اَسہِ کَرے پٔتمہِ لَٹہِ تہِ پَنٕنِس ہارٹیکلچر افسرَس سۭتۍ مگر اَتھ آو نہٕ تِہِنٛدِ طرفہٕ سولوٗشَن کٕہٕنۍ تہِ ایٚکچُؤلی سَر یُس میون فادر چھُ بیٚیہِ تُہُنٛد فادر گرینٛڈ فادر چھُ تِم چھِ دۄنوَے اَنفارچُنیٹلی ایٚکٕسپایر گٔمٕتۍ اچھا تہٕ تَمہِ پَتہٕ حظ چھِ کیٛاہ چھِ اَتھ وَنان یُس اَسہِ یُس زٔمیٖن چھِ یِم چھِ اَسہِ بِلکُل حظ آنٛگنَس منٛز اَسہِ چھِ ژۄپٲرۍ فینسِنٛگ کٔرِتھ ترٛےٚ کَنال زٔمیٖن چھِ یِم برابر مگر اَنفارچُنیٹلی چھِ یِم گرینٛڈ فادر ہِنٛدِس ناوَس پٮ۪ٹھ تہٕ یِم گٔے اَسہِ پانَس پٮ۪ٹھ تَمہِ پَتہٕ تٔمۍ اَسہِ دیُتمُت سُہ ؤسیت نامہٕ سُہ چھُ اَسہِ حِصہٕ توٚرمُت وٕنکٮ۪ن یہِ چھُ اَسہِ پَنٕنہِ ناوٕ حظ زٔمیٖن وٕنکٮ۪ن مطلب تُہٕنٛدسٕے ناو مگر چھُ پانَس قبضَس تَل ٹھیٖک تہٕ وۄنۍ چھِ أسۍ ڈایریکٹر صٲبَس وَنان اَتھ ؤنۍتو اَسہِ کانٛہہ آپشَن ہا کہِ وٕنکٮ۪ن چھُنہٕ اَسہِ یہِ پَنٕنہِ ناو یہِ زٔمیٖن کینٛہہ ایٚکچُؤلی ٲسۍ اَسہِ تھوڑا کُلۍ تہِ حظ کینٛہہ مگر تِم گٔے شِنہٕ سۭتۍ ریٖسنٛٹلی خراب وۄنۍ چھِ أسۍ یَژھان یِہوے ہاے ڈینسٹی اَتھ ایٚپلاے کَرُن مگر ییٚلہِ أسۍ گژھان چھِ مِثال کُنہِ تہِ کَمپٔنی پٮ۪ٹھ تِم چھِ وَنان تُہۍ أنِو پَنٕنہِ ناو اَتھ اِنتِقاب بابر صٲب واریاہ بہتر سوال چھُ یہِ پرابلم آسہِ واریاہن سانٮ۪ن باغ والٮ۪ن اس لیے تھاوو اعجاز صٲبَس برونٛٹھ کَنہِ تہٕ یِمے فرمایِو مےٚ چھُنہٕ باسان زیادٕ مُشکِل سوال چھُ یہِ چھُ سِمپٕل سوال کہِ ییٚمہِ ساتہٕ اللہ تعالیٰ کٔرِن مغفرت یِہٕنٛدِس وٲلِد صٲبَس ایٚکٕسپایر گٔے تہٕ نیچرلی تَمہِ ساتہٕ پَزِ أمِس ریٚونِوَس اٮ۪پروچ کَرُن تِم ہایَن أمۍ سٕنٛدِس ناوَس تیوٗتاہ ڈِفکَلٹ اِشوٗ چھُنہٕ یہِ کینٛہہ اپنے باپ دادا کی پرٛاپَرٹی ہے تو آرام سے آپ کے نام ہو سکتی ہے أسۍ چھِ جان محمد صٲب بڈگامہِ پٮ۪ٹھ حظ بیٛاکھ کالَر تہٕ یِہُنٛد ہیلو ہیلو السلام علیکُم ہیلو
وعلیکم السلام سر اسہ سوال کہ اسہ کل سات وری گمت لگمت اچھا تک ون ٹوٹ تمام ژونٹ کلی چھ سات وری گئی شکریہ سوال کرنے خاطر ڈاکٹر سلیم صاحب سے ہم پوچھتے ہیں لائے کہاں سے ایک تو یہ ہے کہ جو سوال ہے یہ شاید مکمل نہیں میری نظر میں کیونکہ آپ نے پودے لائے کہاں سے وہ کتنے پرانے ہیں کس روٹ سٹاک کے اوپر ہے اگر ہمارا ہائی ڈینسٹی والے ہوں گے تو وہ ایک سال کے بعد یا میکسیمم پانچ سال کے بعد فصل دے دیں گے لیکن اگر ہمارا ٹریڈیشنل ہے اور کبھی کبھی جیسے ہمارا امبری ہے امبری جو ہے 12 سال تک جو ہے پیون کرنے کے بعد بھی جو ہے فصل نہیں دیتا تو اس لیے جو ہے اس طرح سے میرے خیال میں یا تو اگر اس نے پروپر اچھے نرسری سے لایا ہوا تو کوئی بات نہیں رجسٹرڈ نرسری سے لانا ہے اور میں تو یہ کہوں گا رجسٹرڈ نرسری اچھا ہے کہ نہیں گورنمنٹ کی نرسری یونیورسٹی ان جگہوں سے گارنٹیڈ لے لیجیے فصل آنے میں کوئی مسئلہ نہیں ہوگا ڈاکٹر صاحب بیٹر ان کو رہے گا کہ جو نیئرسٹ ان کا دفتر ہوگا وہاں سے پتا کریں ہمارا افسر اس کو وزٹ کرے گا وہ ان کو بتائے گا کہ یہ کیا پرابلم پوچھتے بھی یہ کیا کل چھ لوگوں کو فزیکلی دیکھے وہ کیا پرابلم چھ تو سوچ سید نثار صاحب چھ اس ناربل پیٹھ اس یوں سوال اٹو اس پر السلام علیکم ہلو السلام علیکم السلام علیکم جناب تُہ چھو ٹھیک پہ الحمد للہ تُہ خوش آمدید پروگرامس مزہ کیا اچھا ڈائریکٹر اتنے ہارٹیکلچر سروس بہت ڈائریکٹر ریسرچز بہت بالکل یہ مے سوال حس ون کہ اس زن لینڈ انڈر ہارٹیکلچر انان کیا یہ لینڈ فیزبل آسان امہ ہارٹیکلچر خاطر کن نہ یہ کلاسفکیشن آف لینڈس مزان تاز اچھا بینفٹس ونکس یہ ایس ڈائریکٹر صاحب ونان اک لچھ ستہٹھ ساس کنالس ہیکٹرس ان انڈر ہارٹیکلچر مگر پیڈی لینڈ یم سن واٹر ہولڈنگ کیپیسٹی ان دی سوائل ڈکریز گھن فلڈس دی ویجیٹیٹو گروتھ آف دی کیچمنٹ ایریاز آف اوور واٹر باڈیز آف اوور ریورس ڈکریز یہ سان خطر پگہ پرابلم یہ جسٹ اچیو دی ٹارگیٹس یہ پیڈی لینڈ انا ات من سید نثار صاحب تہ سوال ووت اس تین تو تور اس فکر تھی کیا یعنی زان ڈائریکٹر صاحب کرو گزارش اتھ کہ ونان کہ ایگریکلچر زن ہارٹیکلچر دیٹ از آلسو ایگریکلچر دیٹ از ناٹ سم نیو تھنگ ایگریکلچر ہارٹیکلچر یہ سیم ہے یہ پہلے ڈپارٹمنٹ ایگریکلچر کے نام سے ہی جانا ایگریکلچر پروڈکشن اب یہ الگ سے ہو گیا سوال اس ہسا گھسہ امہ سی واٹر سکیرسٹی مگر یم سات اس پلانٹیشن زیادہ کرو اس سے آپ کا واٹر جو بچے گا وہ بڑھے گا کم نہیں ہوگا بالکل اور آپ کا جو ہارٹیکلچر ہے ایک کنال میں آپ کو ایک لاکھ ییلڈنگ آتی ہے میں کسی دوسرے ایگریکلچر کی مخالفت نہیں کروں گا لیکن ہمیں وہ انکم جنریشن ہے مطلب ہم ایسے ابھی گزارش کر رہے تھے کہ ویلیو ایڈیشن اگر ہم کوئی پروڈکٹ اس کو ویلیو ایڈ کرنا ہے بالکل اگر اس تمل بناؤ اگر اس بھی چیز بناؤ تس کتھ کن بڑھاؤ اس ویلیو تمیک مطلب تملس بنان یہ بالکل مختلف پگہ پلاو بناوس بیس چیز بناو بریانی بناوس گو ویلیو ایڈ کور تتن اتھے کن ایگریکلچرس سوچن کہ اس کتھ کن کرو اس ویلیو ایڈ تو اس میں دیکھا گیا ہے اس میں زیادہ فائدہ ہے اس لیے ہم سجیسٹ کرتے ہیں کہ اس میں بڑھوتی کی جائے ہلال احمد صاحب میں زمین بیچ میں ایک بات بالکل بالکل دیکھیے ہم یہ بولتے ہیں کہ بھائی پانی میں کمی ہوگا اگر پیڈی لینڈ کی بات کریں گے تو ہم کو دھان پیدا کرنے کے لیے بہت زیادہ پانی چاہیے بنسبت فروٹ کے اور آپ ہمیشہ یاد رکھیں ہارٹیکلچر کراپ میں جو ہے ہمیشہ پروڈکٹیوٹی کتنا یہ بھی کھانے کی چیزیں ہیں نا چاہے سبزی ہے چاہے فروٹ ہے یہ سب کھانے کی چیزیں ہیں وہ پروڈکٹیوٹی ہمیشہ ہارٹیکلچر کراپ میں زیادہ ہوتی ہے دین ایگریکلچر کراپ اور ڈاکٹر صاحب ہم نے فروٹ بنایا تو فروٹ کے بدلے ہم ایکسچینج میں دوسری چیزیں پنجاب سے ہم رائس لا سکتے ہیں ہلال صاحب چھ اس گاندربل پٹھ واریہ کال پٹھ فونس پٹھ پیارن یہن سوال اٹھو وڑ اس ہلو السلام علیکم ہلو السلام علیکم وعلیکم السلام سر معزز ہلال احمد کجر گاندربل پٹھ تون چھ خوش آمدید پروگرام اس مز فرمائی تو کیا چھ یسن زان اچھا سر پت میں دویا وری پٹھ روی میں کولی از چون کولی از ہلال صاحب اچھا جب سی پر روان اس تم تہ بس چھ ہکان اچھا
کٲنٛسہِ مٲہرن ما دِژاس نظر؟ پتہٕ حظ کٔر مےٚ کٲم پَرُس حظ لٲگۍ تَتھ نٔے کُلۍ حظ تِم حظ آے وٕچھُن مطلب اَسہِ حظ چھُ یَژھان مطلب یِم مےٚ یِم کُلۍ آیہِ نہ حظ اَمہِ خٲطرٕ کیاہ مطلب بنیادی طور پر تو یہ ہے کہ شروع میں اگر آپ کا پہلے اس میں باغ لگا ہوا تھا آرچر لگا تھا اس جگہ آپ لگائیں گے تو ری پلانٹنگ پرابلمس ہوتی ہیں, لیکن جو ہے اگر آپ نے نئی جگہ لگایا ہے تو جیسے ابھی ایجاز صاحب بھی فرما رہے تھے کہ بھائی کہیں آپ کے پلانٹ کے ساتھ کہیں انفیکشن تو نہیں آیا یا اس جگہ انفیکشن تو نہیں تھا, اس کو آپ نے جو ہے پورا گلے اس میں تو نہیں ڈالا. اور مشورے کے ساتھ سوائل کو تیار کرنا, آبی زمین ہے جس میں ہم دان اگاتے ہیں ایک دم اس کو نہیں کرنا چاہیے کنورٹ, اس کو پہلے سوائل کو ڈیولپ کرنا بالکل. اس کے علاوہ دیکھیے محنت کے ساتھ جی گاندربل کا اپنا کے وی کے ہے آپ کے نزدیک ہے, وہاں آپ جائے ہارٹیکلچر ڈپارٹمنٹ ہم کو آدمی دیجیے وہ دیکھے دیکھ کے بتائے گا کہ اس میں مسئلہ کیا ہے. ڈاکٹر صاحب ییٚمہِ ساتہٕ أسۍ ٹریکٹرائزیشن کرو اتھ لینڈس اگر ٲبیس منٛز باغ بناوو تتھ چھُ اسہِ مِکس کرُن کمپوسٹ گرپا تیار کرٕنۍ زمین, کیازِ یُس یہِ کُل چھُ یہِ چھُ بڑٕ نوزُک چیٖز اتھ گژھِ صحیح ماحول میلُن. اسہِ چھُ پیٚوان یتھ پروگرامس منٛز زانکٲری وقفہٕ تہِ نیُن پننٮ۪ن ناظرینن ہٕنٛدۍ خٲطرٕ, گۄڈٕ نِمو أسۍ یِہوے زانکٲری وقفہٕ تہٕ پتہٕ سپدو بیٚیہِ حٲضر. گۄڈٕ وٕچھو دوستو یہِ زانکٲری وقفہٕ. بہارپور گام کس درویش سند سٹھا بجر سری ونان درویش تقدیر بدلان تی تم زمیندری ہز تیز کت ونان یمو ست فصلک ڈیر لگان مگر اکہ دہ درو درویش سند راز نن. کسان کال سینٹر پٹھ زانان بہترین زمیندری ہز پرت کان کت زمیندری ہند کان تہ مسئلہ تو کسان کال سینٹر پٹھ پرو زمیندری ہندین مہرن ہند صلاح مشور فورن تمی سات پنہ زبان مز کت کر زمیندری نسبت کن تہ صلاح مشور یا سوال خطر رلو مفت نمبر 1800-1855. اس کال گڈ لائن پہ فاضل احمد ٹنگ مرگ پہ تو یہ سوال رٹو اس پہ کرو بروٹ کن کت. ہلو ہلو السلام علیکم. وعلیکم السلام جناب, اس سوال فرمایو. اسہِ اوس سوال حظ سر یہِ, اَسہِ چھُ دوا چھکان پرٛٮ۪تھ, أسۍ چھِ ٹنٛگ ؤرکی پٮ۪ٹھ فاضل احمد. بِلکُل فرمٲے تو. اَسہِ چھِ ژوٗنٛٹھ یُس چھُ حظ أنٛدٕرۍ کِنۍ چھُ حظ آٹو نیٚبٕرۍ کِنۍ آسان صاف حظ, أنٛدٕرۍ کِنۍ آسان سُہ بیمٲرۍ حظ اکھ ٲسمٕژ. اچھا ییٚتنَس بیول چھُ آسان تَتنَس آسان سُہ خراب گوٚمُت. آ سُہ ہُتھ خراب حظ خراب نیران أنٛدٕرۍ نیٚبٕرۍ کِنۍ چھُنہٕ صاف حظ, مگر دوا چھِ سٲری حظ یوٗز کران. اچھا شُکریہ سوال کرنہٕ خٲطرٕ فاضل صٲب, شُکریہ ڈاکٹر سلیم صاحب. بالکل عام طور پر یہ جب پولینیشن آپ کا صحیح نہیں ہو تو اس کی وجہ سے ہو جاتا ہے میں یہ بول سکتا ہوں, لیکن بہتر یہ ہے پھر آپ کے نزدیکی جو ہارٹیکلچر ڈیولپمنٹ افسر ہے یا جو کے وی کے کا بندہ ہے اس سے آپ مل لیجئے, وہ اسی وقت جا کے آپ کو پودے کو دیکھے گا تو زیادہ بہتر. اس میں ڈاکٹر صاحب اکثر دیکھا گیا جو چمورا کا ہوتا ہے اس میں زیادہ ہوتا ہے, اکثر چھُ ہوت متاثر سمجھ بالکل اندری کھولن مگر تتھ چھُ بوران زیادہ ڈیفشنسی, اسہِ پزِ کوٗشِش کرٕنۍ تتھ بوران زیادٕ بوران تہِ ترٛاوُن ایڈ کرُن. ییٚتہِ حظ پی ایچ ویلیو کم آسہِ زٔمیٖنس اسہِ پزِ سویل ٹیسٹنگ کرٕنۍ, تتٮ۪تھ پزِ پی ایچ بڑاونہٕ خٲطرٕ تتھ سُہ چوٗنہٕ ترٛاوُن تاکہِ کلر تہِ گژھِ ٹھیٖک سایزنگ تہِ گژھِ فروٹ تہِ اصل ؤنِتھ کیٚنٛہہ. محمد شفیع صٲب چھُ اَسہِ سوپرٕ پٮ۪ٹھ حظ کالر لاینہِ پٮ۪ٹھ, یِہُنٛد سوال تہِ رَٹو أسۍ حظ. ہیلو ہیلو اسلام علیکُم. سلام علیکُم جناب. وعلیکُم السلام شب صٲب, تُہُنٛد چھُ سواگت پروگرامس منٛز, فرمٲے تو کیاہ چھُ یژھان؟ أسۍ حظ چھِ سوپرٕ پٮ۪ٹھ حظ محمد شفیع. سوال سون چھُ یہِ یُس ہارٹیکلچر ڈِپارٹمنٹ سپرے شیڈوٗل چھُ بناوان عمل کرنہٕ پتہٕ کیازِ چھُنہٕ اسہِ کالٹی میوٕ تہٕ بیٚیہِ کیازِ ٹوٹ ڈِزیٖز لگان بنسبتہِ تِمن گرورن تہٕ پَنٕنہِ مرضی پٮ۪ٹھ چھِ دوا چھکان؟ بڑٕ اہم کوسچن چھُ, بڑٕ اہم سوال چھُ. تہٕ شب صٲب أسۍ تراوو یہِ ڈایریکٹر صٲبس برونٛٹھ کَنہِ گۄڈٕ تہٕ وٕچھو یِہُنٛد کیاہ جواب آسہِ. بوٗزتو بہٕ چھُس یہِ کہِ مُطمعین کہِ یُس تہِ اَسہِ سُپرے شیڈوٗل چھُ, سُپرے شیڈوٗل چھُ آسان یہِ تیار کوٚرمُت یوٗنیورسٹی ایٚگرِکلچر یوٗنیورسٹی تہٕ پتہٕ چھِ أسۍ پبلِش کران یہِ گرورس تاکہِ تٔمِس واتہِ اِنفارمیشن. تہٕ بہٕ کرنہٕ شاید اتفاق کیٚنٛہہ کہِ تُہۍ کنٹرول چھُنہٕ گژھان, کنٹرول چھُ گژھان صرف چھُ اکٕے چیٖز سٲنۍ گُزٲرِش اتھ منٛز کہِ ییٚمہِ ساتہٕ تہِ أسۍ دوا پٲشی کرو
ویدر یوزن چھ ویدر اپڈیٹ کر حالات چھ حالات چھ موسمی حالات تم بیچ سٹیکر چھ ونا یم سات تہ توئی دوا کر کوشش چھ کر سٹیکر اس تانس تاکہ یم گیزن ایفیشنسی چھ سروس ٹھیک وہ ٹھیک رہے نا بالکل سو سو ہے کہ گسد مطلب سو ہے گسد کوشش گس روز یا کنسنٹریشن اس نہ صحیح پٹ گس مطلب اس نے ریکمنڈ کان کمپنی کر بی گس کوشش کر کہ یم زن اصل کمپنی چھ رجسٹرڈ کمپنی چھ یم زن رجسٹرڈ ڈیلر تمن نش گھ دوا ان بالکل صحیح یہ کت کر ایکسپائر ما دوا گمت یا خراب ما ڈپلیکیٹ ما یمن چیزن ڈپلیکیٹ بھی ہو سکتا ہے غلام رسول بچا جائے پہلے غلام رسول بٹ صاحب اہس بارہمولہ پہ لائن پہ کالر یہ سوال رٹو اس ہلو ہلو السلام علیکم وعلیکم السلام ڈاکٹر صاحب اہن حظ آ فرمائیو کیا حضرت تہندس خدمت اتھ پہ کہ ریگولرلی پیسٹسائڈس تھی رکمنڈ کران یہ تھی ونکس کتاب تو شو کر پروگرامس من امی شڈول مطابق دوا تکان مگر بار بار اہس پرابلم گا کہ اہس سکیب تہ کنٹرولس مزا یہ گئی اہس پرابلم کہ لٹس تل لوگ اہس داغ میوس صاف اس کلیئر اس لٹس تل لوگ معمولی داغ مہر داغ یل زن مہر دوا دہ لٹ تور استعمال سہ گو نس کلیئر کہ یم کہ وجہ سن اہس لاس گو دم چیز یم تہ تھی سکیمن متعلق کت کر یہ آسان یم آسان پتہ تہندو دفترو مند کہ اہس پہ پہ در در کی ٹھوکریں کھانے یہ چیز لا وہ چیز لا وہ چیز لا اچھی گسان تہندو کتو سن زبردست ماٹویٹ مگر پتہ یہ آسان آسن مز ات پاٹھ ایزی کھین تک اہس آسان نئی نئی سوال تو نئی نئی جواب بوزن حد یہ کہ بارہمولہ مز کور میں تری لٹ ٹرپ زن تہندس ہارٹیکلچر ڈپارٹمنٹس مگر بہ ہوکس نا پنس زمینس ٹیسٹ کرنا ورس شکریہ شکریہ جناب تہند خدشات بوز اہس تو تو خدشات ڈائریکٹر اعجاز صاحبس بروٹ کن تو یم سات دوا کر پہ بارش پیون بالکل تو پہ سکیب ہک اثر کرت کوشش کریں کہ یہ وچن یہ سون دوا گوا کامیاب توے کر میں گزارش کہ سٹیکر گھس لازمن ست تر گیپ گھس نا دن یہ ست ست امس ات چک کر روزن خاص کر یہ سکیب سکیب بڑے ایپڈیمک گھن پہ اک لٹ کھت داغ تو بڑے واپس گھنے سے بڑے مشکل گھن سکیب گھس خاص خیال تھا تو بی ونمو سکیم سکیم مطلب اس تھی لمٹڈ اک ٹارگیٹ آ یہ فیزڈ مینرس مز کر اکی ساتھ ہکو ساری گروور ایسے خوش کرت کی یہ ایسے ایئرلی حساب ٹارگیٹ زمرودہ جی لار پہ تم باور سسٹمس متعلق چونکہ تپر تم کر سا گریپس کر تو اوتر گو نقصان تپر تین شین پیو تم باور سسٹم گئی ڈمیج تو وہ تم نئے سر تم کھڑا کرنے خاطر محکمہ پاور سسٹم سے سرکار سی ٹیک اوور کورمت کی ات گس سبسڈی تھی گسی تو بیس اوور آل تھی سنو ڈمیج تر پہ تھی سرکار رپورٹ پتمن اکس دون دن برو سوزمت تو تر ان شاء اللہ امید کیا سہ آو سٹیٹ سپیسفک ڈیزاسٹر ڈکلیئر کرنا تو امید سے تر تین والن دہن مز زمین طور پر میں اس میں ایک بات ایڈ کروں گا کہ اب جو ہے نئے ٹریننگ سسٹم بھی ہے ایک بار تھوڑا شالیمار تشریف لائے ان کو دیکھ لیجیے بالکل تو ان میں شاید دیکھ لیں آپ باور سے ہٹ کے دوسرے سسٹم بھی کر سکتے ہیں بھی ہے ٹریلیز میں بھی ٹریلیز میں بھی وہ ساری چیزیں ہیں میں باسان زمرودہ جی اس بوزم سے سن کت بات تو وہ پہ یمن یا باقی یم زن دلچسپی یمن اس خاص کر یم لار علاقے زمیندار اکثر پاور سسٹم گئی کولیپس تم پرنٹ بالکل کالر شاہد احمد ڈار صاحب بڈگام پہ سوال رٹو ہلو السلام علیکم وعلیکم السلام فرمائی تو کیا سر جی پانچ ورے پتم کلین لگ اچھا تو اچھا سر تم ٹھنٹ نیران کھین تک ٹھنٹ درامت یہ کس قسم تس قسم لوگمت یہ ڈیلشس لوگمت اچھا تک لگان ٹائم پانچ وہر نیر ڈیلشس ٹھنٹ کی بہ کر گزارش یہ اگر نئی باغ لاگن یہ سگو انتظام آتت پہ ہائی ڈینسٹی کرت سگو انتظام آ بالکل سخت ٹائم زیادہ نیران پروڈکشن
وقت کے حساب سے بدلنا پڑے گا. ابھی سکیم چلی ہوئی جس میں ہم کو مدد مل رہا ہے تو اس موقع کا فائدہ اٹھانا چاہیے. راتر صاحب 50% سبسڈی ہے جو ہائیڈن سے کرنا چاہیں گے چونکہ اس سال کا 100 ہیکٹیئر کا ٹارگیٹ ہے. لیکن آنریبل جو لیفٹیننٹ گورنر صاحب ہے انہوں نے ہمیں دو ماڈل دیے. ایک ماڈل انہوں نے دیا کہ 4 کروڑ روٹ اسٹاک ہم نے بنانے ہیں آنے والے 3-4 سال میں. اچھا. اور دوسرا ماڈل ہے کہ 100,000 ہیکٹیئر کو ہم نے کنورٹ کرنا ہے ہائی ڈینسٹی کے لیے. اس کے لیے ہم نے ڈی پی آر لگ بھگ تیار کیے ہیں. ایک دو دن میں وہ بھی ہم سرکار کو سبمٹ کر رہے ہیں. زمیندار تیار رکھنا ہے. محمد یوسف صاحب شانگس پہ لائنی پہ سوال. ہیلو. آ جناب اسہ ذری برو کل لگ مت کم کل لگ مت جنگلی حض جنگلی. اچھا. شکریہ سوال کرنے خاطر. ڈاکٹر سلیم صاحب کے پاس ہم کر. دیکھیے جنگلی اگر کیا ہوا اس پہ وہ کوئی بھی پیوند کوئی پرابلم نہیں. لیکن اگر یہ چاہتے ہیں کہ اس پہ جلدی فصل لگے تو اس میں پہلے انٹر سٹاک لگائے MM 106 کا. اچھا. یہ فصل جلدی دے دیں گے. تو یہ بہت اچھی سجیشن ہے آپ نے جو دی ہے کہ جنگلی پودوں پہ بھی ہم میڈیم ڈینسٹی. بہتر یہ رہے گا کہ جو ہمارے نزدیکی دفتر ہیں ان سے رابطہ قائم کر کے وہ ان کو جو ہمارا سائن ووڈ ہے یتھ منہ پائیون پائیون میٹیریل سہ دم ڈپارٹمنٹلی تم. اچھا. نرسری رجسٹریشن افسر یہ لال منڈی بہن کریں تک رابطہ تھن بکنگ کرت دمو یورے پائیون خطرہ میٹیریل. بالکل یہ بہتر چیز سارے زمیندار خطرہ گزارش کہ یمس تہ پائیون آئی ضرورت چاہے سہ زن سہ ڈارف ٹائپ والنٹ یا ڈفرنٹ زن ژونٹی قسم نئی. بالکل. تک جاوید احمد صاحب ملہ باغ پہ لائنی پہ سوال. ہیلو. ہیلو السلام علیکم. ہیلو السلام علیکم. وعلیکم السلام. مے نا جاوید احمد بانڈے. تہد خوش آمدید پروگرام فرمائی تو جاوید صاحب. مے عرض رچنا مے باغ ٹکر اخس تس مجھے ڈیلیشیس تو امریکن. اچھا. اس یہ ڈیلیشیس ات سکیب نس زیادہ لگان بیرا اندر تھوڑا ہوتمت پہن. اہن حا صبح یہ کوشچن کرن ات کیا کر امریکن مے روزا ٹھیک باغ کی دوا پوشی کر ٹائم بائی ٹائم ٹھیک زمین ما کرنا تجزیے ٹیسٹ ما کرو زمین ڈائریکٹر صاحب. ایک چیز ہے جی کہ یہ تین الگ قسم ہے ہر ایک کا جینیٹک بلڈ اپ جو ہے الگ قسم کا ہوگا اسی لیے جو ہے کسی پر یہ اسکیپ زیادہ ہے کسی پہ کم آتا ہے. لیکن میں پھر وہی کہوں گا یہ جو ہم شیڈول بناتے ہیں بہت محنت سے بناتے ہیں اگر وقت کے حساب سے اور احتیاط سے کہ آپ نے ابھی دوائی چھڑکا اور آپ نے دیکھا بادل ہیں بارش ہونے والی آپ نے دوائی چھڑکا اثر نہیں کرے گا پھر آپ بارش کے ہٹنے کا انتظار کیجئے پھر دوائی چھڑکیے انشاءاللہ جو اسکیپ کنٹرول ہوگا. محمد افضل صاحب ایسے سٹھا دور کولگام پہ کال راک لائنی پہ ان کا سوال ہم لے لیتے ہیں. السلام علیکم. ہیلو. السلام علیکم افضل صاحب. ہیلو. ہیلو. ہیلو السلام علیکم. وعلیکم السلام. وعلیکم السلام. السلام علیکم جناب. فرمایو جناب. کل دمت آج برو 25 ویری. اچھا. ون تم پھلے تم نیران پہ دران سا کی پنچ وری گیا باغس. اہم آ تم لگمت جناب ون تک پھلے نیران پہ دران کی. شکریہ سوال کرنے خاطر افضل صاحب. سلیم صاحب کے پاس پہلے جاتے ہیں ہم. یہ دیکھیے اس میں جو ہے 25 سال کا ہے پھول نکلا پھر وہ گر جاتے ہیں تو اس میں پھر وہی ایک تو میں کہوں گا کہ بھائی جو ہے آپ کا پولینیشن کا پرابلم ہے سوائل کو ٹیسٹ کر لیجیے بوران کا دیکھ لیجیے اور کہیں ایسا تو نہیں کہ اس جگہ پر ہوا زیادہ چلنے انتظار کرن ہوا زیادہ چلنے والا ایریا ہوگا. میجر یوزن ات مز میں وچھمت چھ پریکٹیکلی ہس سو چھ آسن سوائل فرق. بالکل. زمین سوائل ہس نا بلیک سوائل سہ چھ ٹھیک آسن باغو خطر تائیت وچھ بیٹر کہ اگر زمین تجزیہ کرن تائیت حساب پت مہر سا کیا کمی ہے تم جز تراو. اس کے علاوہ ایک چیز اور بھی ہے جی جس جگہ پر زیادہ ونڈی ایریا ہوائیں زیادہ چلتی ہوں گی وہاں بھی ایکٹیویٹی نہیں ہوتا ہے تو وہاں بھی یہ پرابلم. لطیف احمد صاحب شوپین پہ اور پالینیشن میں ڈاکٹر صاحب ضروری ہے 10-20% یا زیادہ تھی پالینیٹر بھی لگانا. لطیف احمد صاحب شوپین سے ہمارے کالر ہیں ان کا سوال لے لیتے. ہیلو. وعلیکم السلام. ڈائریکٹر صاحب فرمائی تو ڈائریکٹر صاحب تشریف تھے.
اچھا جناب تہندِ شیڈول مطابق دوا کرن اچھا مگر آخری سٹیجس منز ییٚمہِ ساتہٕ میوٕ لوٚگ نہ تیار گژھنہِ اسہِ جناب لٔگۍ اَمہِ ساتہٕ پَتہٕ چھِتٕر میوَس واریاہ اچھا اَسہِ گوٚو واریاہ نۄقصان شُپینَس منٛز واریاہ یہِ گوٚوا یوٗسٕے کِنہٕ برونٛٹھ کُن نہ حظ یہِ گوٚو اَسہِ یوٗسٕے اَسہِ ہیوٚک نہٕ پَتہٕ کِہینۍ کٔرِتھ اچھا شُکرِیہ سوال کرنہٕ خٲطرٕ یِم چھِ وَنان میوٕ یُتھُے تیار تیار ہو گیا اس پے پھر وہ اہن حظ یہِ چھُ اکثر یِوان تِمن زٔمیٖنن منٛز یِم سخدار زٔمیٖن آسان اچھا سخدار ییٚمہِ ساتہٕ تاپھ چھُنہ توٚت آسان گرم تَمہِ ساتہٕ گژھِ نہٕ دوا پٲشی کَرٕنۍ بیٚیہِ گژھِ نہٕ تَمہِ ساتہٕ سَگ بَرُن زٔمیٖنَس کیٚنٛہہ تَمہِ سۭتۍ چھُ ہیٚکہِ اکھ وجہ ٲسِتھ اور کوئی بیماری ہو سکتی ہے کہِ بھئی میوٕ تیار ہونے کے بعد پہ جو ہے اس طرح کا ہونے والا کوئی بیماری یا مینجمنٹ میں ہی پرابلم ہے یہ ہاں فاروق احمد صاحب چھِ اَسہِ خان صاحب بڈگام پٮ۪ٹھ حظ کالر چوٗنٛکہِ یہِ چھُ خان صٲبُن علاقہٕ یہِ چھُ واریاہ یہِ ہسا فٔٹایل علاقہٕ اَتہِ چھِ واریاہ باغ تہِ پہلے ہم ان کا سوال لے لیتے ہیں پتہٕ وٕچھو أسۍ برونٛٹھ کُن کرو ہیلو ہیلو السلام علیکُم وعلیکُم السلام جناب فاروق صٲب فرمٲے تو کیٛاہ چھُ یژھان زانُن بِلکُل یہِ چھُ ہِلی علاقہٕ اہن حظ مگر عرض چھُ یِتھ کٔنیتھ کہِ یُس یہِ نوٚو ڈوٗن چھُ درٛامُت بلگیرین حظ امہِ چہِ ویرایٹی چھِنہٕ یوکُن گژھان زٔمیٖندارن کُنتھ کران گژھان توجہ اوکُن کِہینۍ فاروق صٲب بَڑٕ بہتر سوال بَڑٕ اَصٕل سوال واریاہَن علاقٕچ نُمایِندگی کٔروٕ تۄہہِ واریاہَن علاقَن ہِنٛز نُمایِندگی کہِ اگر ہاے ڈینسٹی آسہِ ژوٗنٛٹھِس منٛز گوٚو تہٕ ڈوٗنِس منٛز کَتھ موقعَس پٮ۪ٹھ اَتھ منٛز چھِ رٔتھٕر صٲب واریاہ ڈِمانٛڈ اَسہِ یِوان مگر چوٗنٛکہِ اَسہِ چھِنہٕ وٕنِس تام یِم تیار کٔرمٕتۍ تیٖتۍ تَتھ مٮ۪قدارَس منٛز اَسہِ چھُ سٮ۪نٹَر آف اٮ۪کسلَنس کھۄنموٗوَس منٛز یہِ ہیٚکہِ کٔرۍ اَسہِ گرٛیٖن ہاوُس تہِ تیار تہٕ یہِ ہیٚکہِ کٔرۍ اَسہِ یِم زَن بیبی پٕلانٛٹ چھِ لاگٕنۍ تَتہِ ژھٔتۍ لٲج اَسہِ تہٕ اَسہِ چھُ ماشاء اللہ یُس زَن اَسہِ ساین وُڈ چھُ پایوَنٛد خٲطرٕ سُہ چھُ اَسہِ اٮ۪ویلیبٕل وٕنکٮ۪س یوٗنیورسٹی نِش تہِ تہٕ پَنُن تہِ تہٕ یِنہٕ والٮ۪ن أکِس دۄن ؤرۍ یَن منٛز آسہِ اَسہِ تیار اَسہِ چھِ 20 گرٛیٖن ہاوُس تہٕ پرٛٮ۪تھ ؤری دِمو أسۍ 20,000 پٕلانٛٹ والنَٹَس منٛز یِم زَن نٔے قٕسٕم آسن اَصٕل قٕسٕم آسن تہٕ بیٚیہِ چھِ اَسہِ کۄپوٲرِس منٛز تہِ اَکھ نَرسٔری اَمہِ خٲطرٕ ڈیولَپ کٔرمٕژ بیٚیہِ چھِ اَسہِ اَننت ناگَس منٛز یِنہٕ والٮ۪ن ؤرۍ یَن منٛز پَزِ یِمَن خۄش روزُن یِم زَن اَسہِ یِم علاقہٕ چھِ یِمَن منٛز ڈوٗن چھُ وۄپدان اِنشاء اللہ بیٚیہِ چھِ اَسہِ سٮ۪نٹَر آف اٮ۪کسلَنسَس منٛز یہِ ہیٚکہِ تہِ 400 مطلب کُلۍ بیٚیہِ اَنٕنۍ فار پرٛاپُگیشَن یِم زَن أسۍ نٮ۪برٕ اِمپورٹ کَرو تہٕ سُہ تہِ طارق سُلطان صٲب چھِ اَسہِ بانڈی پورہ پٮ۪ٹھ لاینہِ پٮ۪ٹھ یِہُنٛد سوال نِمو گۄڈٕ ہیلو اسلام علیکُم وعلیکُم السلام طارق سُلطان بہٕ چھُس وَنان بہٕ اَسہِ چھِ جِناب اَمریٖکَنَس کُلۍ حظ ہیلو ؤنِو ؤنِو تُہۍ طارق صٲب واتان چھِ تُہٕنٛز کَتھ اَسہِ اَسہِ چھِ اَمریٖکَن کُلۍ حظ تِمَن چھِ رنٛگ کھسان حظ گۄڈنِکٮ۪ن ؤرۍ یَن کھۄتہٕ تِمَن اَصٕل رنٛگ اچھا تہٕ پَتہٕ گٔے 2 ؤری 2 ؤری بعد چھِ تِمَن مال نیران اَصٕل پٲٹھۍ آز چھِ تِمن آز چھُنہٕ مال نیران مگر تِمن چھُ رنٛگ بِلکُل ٹھیٖک شُکرِیہ طارق صٲب سوال کرنہٕ خٲطرٕ سلیٖم صٲب کلر نہیں آتا ہے جی امریکن میں اس سے پہلے والے 2 سال میں آ گئے اب نہیں آیا زیادہ پاسبلٹی یہ ہے کہ انہوں نے شاخ تراشی صحیح نہیں کی ہوگی سایہ زیادہ رہا پتے زیادہ رہے ہم عام حالات میں بولتے ہیں ایک سیب کے لیے 40 ہی پتے چاہیے 35 سے 40 ایک دوسرا اگر انہوں نے یوریا زیادہ ڈالا ہوگا زمین کے اندر پھر اس وقت جو ہے رنگ نہیں آئے گا بالکل تہٕ ساقب بشیٖر شاخ تَرٲشی چھِ أسۍ کَران تَتھ منٛز چھِ أسۍ کَران کُنجوٗسی أسۍ چھِنہٕ شاخ تیوٗتاہ کَڑان یوٗتاہ کَڑُن چھِ صحیح پٲٹھۍ تَوَے ووٚن مےٚ تَتھ منٛز وۄنۍ مٲہرانہٕ مَشوَرٕ رَٹُن پرٛٮ۪تھ سٹیجَس پٮ۪ٹھ تہِ اِنشاء اللہ یِم اِس وقت ہارٹیکَلچَر یوٗنیورسٹی دونوں ٹرٛینِنٛگ دے رہے ہیں فائدہ لیجیے ساقب بشیٖر صٲب چھِ اَسہِ ترٛالہٕ پٮ۪ٹھ حظ لاینہِ پٮ۪ٹھ یِہُنٛد سوال رَٹو أسۍ ہیلو ہیلو اَسلام علیکُم السلام علیکُم وعلیکُم السلام ساقب صٲب ؤنۍتو کیٛاہ چھُ سَر اَسہِ چھُ کوسچن یہِ حظ کہِ اَسہِ دِژے باغس کُلۍ اکھ برونٛٹھ 10-12 ؤری چھِ اَسہِ دِتمٕتۍ حظ اچھا مگر تِم چھِنہٕ تِتھ باسان اچھا کِہیٖنۍ حظ تِم چھِ واریاہ کَمزور مگر یُس بوجر کھاد سُہ چھُ کَنٹِنیوٗ ترٛاوان اَتھ حظ وۄنۍ اوس مےٚ یی زانُن حظ ڈاکٹر صٲبَس نِش کہِ یِم کیازِ چھِ شُکرِیہ سوال کرنہٕ خٲطرٕ ڈاکٹر سلیٖم صٲب یہ جو بتا رہے ہیں کہ بھائی ہم کھاد ڈالتے ہیں بالکل کھاد برابر ڈالتے ہیں لیکن پودے برابر ڈالتے ہیں یا کم ایک تو اس صورت میں ہم یہ بول سکتے ہیں کہ بھائی ان کی زمین میں جو ہے کہیں پر کوئی خرابی ہوگی اب ایسے اندازن بولنا مشکل ہوگا ان کا سوائل کا ٹیسٹ کرنا پڑے گا بالکل
ان کے نزدیک میں حساب سے پھر کھاد ڈالنی ہے, ان کے نزدیک میں جو ریسرچ سٹیشن ہے یا کیوی کے یا کوئی ایک جز کی کمی ہوگی, اگر 10 جز ہوں گے ایک نہیں ہوگا, وہ بھی اسی وجہ سے یہ پرابلم ہو سکتی ہے. ان سے جا کر کریں, وہ وہاں جا کر ان کا انسپیکشن کریں گے اور آپ کو صحیح مشورہ دے سکتے ہیں. سوائل ٹیسٹنگ کرائیں. بالکل انت ناگ پیٹس کال رکھ لائن پیٹی ہوں سوال اٹھا اس کا. ہلو, السلام علیکم. ہلو ہلو, السلام علیکم. ہلو, السلام علیکم. وعلیکم السلام. اچھا دوست, اچھا أکِس باغ یہِ چھِ نہ حظ. ہلو, وعلیکم السلام. السلام علیکم. ؤنِو جِناب, کیٛاہ سوال چھُ تۄہہِ؟ با اچھا دوست, تَتھ حظ چھِ کُلۍ, مےٚ چھِ تَران فِکر تَتھ چھِ کُلۍ گژھان خراب. اچھا, اہن حظ آ, مےٚ چھِ پَتہٕ تَتھ حظ زٔمیٖنَس چھا بٮ۪مٲرۍ کِنہٕ کُلٮ۪ن چھِ کیٚنٛہہ پرٛابلِم گژھان اَسہِ. شُکریہ سوال کرنہٕ خٲطرٕ. ڈایریکٹر صٲبس برونٛٹھ کَنہِ تھاوو أسۍ تُہُنٛد سوال تہٕ بوٗزِو. ڈاکٹر صٲب, زٔمیٖنَس منٛز مویسچر زیادٕ آسہِ, تَتٮ۪تھ پَلہِ نہٕ کُل کیٚنٛہہ, تَتہِ چھِ ڈرٛین آوُٹ کَرُن, چَنلہٕ چھِ بَناونہِ تاکہِ یُس زَن نمی چھِ سۄ روزِ نہٕ زیادٕ تَتھ منٛز. یوٗتاہ یہِ خۄشک روزِ تیوٗتاہ چھُ تُہۍ وٕچھِو, یِم زَن دٔچھِنۍ چھِنہ تِم بٔٹھۍ تہِ چھِ, تِمَن منٛز تہِ چھِ کُلۍ کامیاب, پَتہٕ گژھِ زیادٕ آب تہِ جمع, آب گژھِ نہٕ جمع گژھُن زیادٕ جمع روزِ. مُبارک صٲب چھِ اَسہِ شُپیَن پٮ۪ٹھ حظ کالر لاینہِ پٮ۪ٹھ, یِہُنٛد سوال رَٹو أسۍ. ہیلو, السلام علیکم. وعلیکُم السلام. سر, اَسہِ ؤنۍ تو حظ, اَسہِ حظ چھِ زٔمیٖن کَنال ژور. اچھا, وعلیکُم السلام. ؤنِو ؤنِو مُبارک صٲب. ژور کَنال زٔمیٖن حظ چھُ, سُہ چھُ تھوڑا خۄشک, اَسہِ ؤنۍ تو تَتھ کُس قٕسم کُل گژھِ ٹھیٖک بہتر ترٛاوُن. آبُک آبُک چھُس کیٛاہ اِنتِظام چھُس آبُک چھُس اہن حظ آب ہٮ۪کو. شُکریہ شُکریہ سوال کرنہٕ خٲطرٕ. اگر تَتھ اِرِگیشن فیسلٹیٖز چھِ, ہاے ڈینسٹی چھِ بیٹر وٕنکیٚس. اچھا, اگر رین فیڈ چھُ تیٚلہِ گوٚو میٖڈیم ڈینسٹی. ژور کَنال چھِ, مےٚ کَنہٕ آرام سان تَتھ پٮ۪ٹھ یوٗنِٹ اکھ کھڑا کٔرِتھ. اس کے علاوہ جو ہے وہ بادام اور اخروٹ کا بھی جو ہے. بالکل, تھوڑا سا ڈنچی اور اس علاقے میں ہے, شُپین علاقے میں چیری ہے, چیری کا اچھا مارکیٹ ہے, وہ کر سکتے. بالکل, تو کیا فردوس صٲب چھِ اَسہِ کالر بیٛاکھ لاینہِ پٮ۪ٹھ تہٕ یِہُنٛد سوال رَٹو أسۍ حظ گۄڈٕ. ہیلو, السلام علیکُم. وعلیکُم السلام. بہٕ حظ چھُس فردوس احمد, چھُس بہٕ ہنٛدوارِ پٮ۪ٹھ جِناب. تُہُنٛد چھُ خۄش آمدید فردوس صٲب, فرمٲے تو کیٛاہ سوال چھُ؟ سر, مےٚ چھُ لگومُت 2017 منٛز ہاے ڈینسٹی باغ, ڈِپاٹمنٹ کہِ تھرٛوٗ اوس سُہ گۄڈنِکۍ پھِرِ. اچھا, أسۍ ٲسۍ ایز اے ماڈل آرچٲڈ بَنایے یِمو أسۍ, تہٕ مگر اَسہِ کیٛاہ چھِ ناو, یہِ دِتۍ یِمو پٕلانٛٹ دِتۍ تہٕ تَتھ منٛز درٛایہِ 60% پالِنایزٲرٕز گولڈَن ڈِلِشَس, یَتھ نہٕ ٹوٹلی ریٹٕے چھِ یِوان کیٚنٛہہ. ریڈ بُلیکٕس دِتُکھ اَسہِ تَتہِ ٹیگ, مگر تِم درٛایہِ گولڈَن ڈِلِشَس, تَمہِ سۭتۍ اَسہِ واریاہ نۄقصان گوٚو. وٕنکیٚنَس اگر ڈِپاٹمنٹن 2014 منٛز چھُ کوٚرمُت تہٕ تیٚلہِ پَزِ ہا یِمن اِمِجیٹلی رِپورٹ کَرُن, یِمن گژھِ ہن تِم رِپلیس, ایٚکٕسچینج گژھِ ہن تِم, کیازِ کاسٹ چھُ برابر, چاہے سُہ پالِنایزر چھُ چاہے نارمل. اَسہِ اوس پٔتمہِ ؤری کۄلگامہِ تہِ اوس اَسہِ یُتھ کیس اکھ, اَسہِ کٔرۍ تٔمِس رِپلیس, کیازِ اَسہِ چھِ آسان پرٛایویٹ اینٹرپرن بٕتھِ, تِمن چھِ آسان باضٲبطہٕ پٲٹھۍ ایم او یَس منٛز. یِمن اگر وۄنۍ سُہ پیٖرڈ یِمن چھُ بہتر کہِ یِم کَرن تِمن پایوَنٛد, بِلکُل اَصٕل ویرایٹی پایوَنٛد کَرنکھ, سُہ چھُ یِمن بہتریٖن مَشور میلان. باقیس کَرن آخری کال چھِ اَسہِ اور جلدی فصل دے گا. جی, محمد اقبال صاحب ہیں چندو سا سے, چندو صاحب بارہمولہ سے لائن پہ, تو ان کا سوال ہم لے لیتے ہیں, یہ ہماری غالباً آخری کال ہوگی. تو سر, السلام علیکم. السلام علیکم. ہیلو, السلام علیکم راتر صاحب. وعلیکم السلام. ہاں جناب, ٹھیٖک پٲٹھۍ چھُو حظ؟ الحمد للہ, فرمٲے تو اقبال صٲب, کیٛاہ چھُ زانُن؟ اللہ تعالیٰ تھن, بہٕ چھُس اعجاز صٲبس بس یِہوے سوال یژھان کرُن, یِم اَتہِ وَنان چھِ نہ حظ, یہِ کٔرِو یہِ مطلب زٔمیٖنِس سٕترِس پٮ۪ٹھ کٔرِو یہِ, مطلب کانٛہہ تہِ چیٖز آسہِ. شُکریہ اقبال صٲب. گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ یُس چیٖز گژھِ نہ حظ, بِلکُل, بَڑٕ نیک نیتی سان گوٚژھ یہِ فیٖلڈَس منٛز گژھُن. تُہُنٛد سوال, نیک نیتی سان فیٖلڈَس منٛز یُن عملانہٕ. شُکریہ اقبال صٲب, شُکریہ. بہٕ کَرٕ اَتٮ۪تھ گُزٲرِش, ڈِپاٹمنٹ چھِ تیٚلے سَکسیسفُلی چَلان ییٚمہِ ساتہٕ زَن تُہٕنٛز کاپریشَن آسہِ, مےٚ پَنٕنٮ۪ن گرٛوَر بایَن ہِنٛز کاپریشَن آسہِ. اگر نہٕ میون کُنہِ جایہِ ایچ ڈی او چھُ ٹایمَس پٮ۪ٹھ واتان, مےٚ کَرن رِپورٹن, تہٕ تیٚلہِ ہٮ۪کو أسۍ سُدھٲرِتھ. یہِ چھُ جویِنٛٹ اِفٲٹ کَرُن, چاہے نرسٔری چھِ ڈیولَپ کَرٕنۍ, نٔے باغ چھِ بَناوٕنۍ, یہِ چھُ تیٚلے پاسِبٕل
ییلی مینن یمن زمیندار باین سری باین اتمس تال میل آسی تہند ان پٹ آسی تو یہ جوائنٹ ایفورٹ اخ یہ گس تیلی کامیاب یم سات اس دشوی دئی چاہے گروور بوائے چاہے ڈپارٹمنٹ یہ کوٹ پائکن شان بو شان تیل روز انشاءاللہ کامیاب. ڈاکٹر سلیم صاحب جاتے جاتے کیا میسج دینا چاہتے ہیں؟ میں یہی میسج دینا چاہتا ہوں کہ ہمیں وقت کے پلس کو پکڑ کے چلنا چاہیے. وقت کی ضرورت ہے کہ بھائی ہم ہائی ڈینسٹی کی طرف جائیں لیکن اندھے نہیں جائیں. اس کے ہر چیز کو, چاہے بیماری کے کنٹرول کو, چاہے اس میں مائکرو ایریگیشن نیا باغ لگانا ہو, چاہے اوپر سے یہ لگانا ہے, ان سب میں مشورہ لیجئے اور اچھے سے کیجئے. مشورہ آپ کو ہارٹیکلچر ڈپارٹمنٹ سے بھی ملے گا, کیمیکل سے بھی ملے گا اور یونیورسٹی سے بھی ملے گا, اس کا فائدہ لے لیجئے. میسج میں کہ اس یوس ماڈل چھ یوس اس خواب چھ شرمندہ تعبیر کرو سو چھ ہائی ڈینسٹی تاس پر چھ کام کری سو چھ سمجھن تہ سو چھ لانچ کرن تاکہ اس ہکو زیاد کھو زیاد آمدنی کرت بی ایس انکم جنریٹنگ چھ ویلیو ایڈیشن چھ کولڈ سٹور چھ تراوین یا پروسیسنگ یونٹ چھ کرن تاس مچھ انشاءاللہ 50% سبسڈی چھ یم یین سون تاون اس سیت اس ہسا انشاءاللہ تو پوسٹ. اعجاز احمد بٹ صاحب تہند تو ڈاکٹر محمد سلیم میر صاحب تہند سٹھا سٹھا شکریہ تشریف آوری خطر. دوستو تہند تہ شکریہ تھی رود ونیک تین اس سو امید یہ تہ ہر طرح تلمت سانہ امہ کت بات ہند تو واریس حدس تین تم لوگ مطمئن گمت ہمو زن اس کال کر تہند سٹھا سٹھا شکریہ. ان شاء اللہ آئند گھس تہ ست بی ملاقات بیو اللہ تعالیٰ سوال تو دیو اس ونکس اجازت تو نیران ون یہ کہ اتوار دہ اٹھ بجے شامس وزو اس کر گونگل سی کر کراو ونکس یوتھ. السلام علیکم.